عملی دیٖندٲری ہُنٛد گۄڈنیُک قدم چھِ نٮ۪ماز. نٮ۪ماز چھےٚ دیٖنہِ اِسلام کیو ارکانو منٛز اکھ اہم تریٖن رُکُن، اولیٖن رُکُن توحیٖد باد. أسۍ چھِ یتھ مجلِس منٛز گژھان نٮ۪مازِ ہِنٛدِس بارس منٛز کینٛہہ گُزٲرِشات، یِمن منٛز گۄڈنٮ۪تھ آیتِ کریٖما سورت الرومُک آیت نمبر 31، تمیُک اکھ حِصہٕ آو تۄہہِ برونٛٹھ کَنٮ۪تھ پَرٕ، یتھ منٛز رب فرما وَ اقیٖمُ الصلاۃ، بیٚیہِ تھٲیِو تُہۍ نٮ۪ماز قایِم، وَلا تَکوٗنُو مِنَ المُشرِکین، بیٚیہِ مہٕ بٔنِو مُشرِکو منٛز. گوٚو مُشرِکن ہٕنٛز اکھ خصلت یۄس چھےٚ یتھ آیتس منٛز چھِ زٕ حُکُم اَسہِ دِنہٕ آمُت. اکھ یہِ کہِ أسۍ گٔژھۍ نہٕ مُشرِکو منٛز بَنٕنۍ، ییٚلہِ نہٕ مُشرِکو منٛز بَنُن تیٚلہِ کَمو منٛز؟ تیٚلہِ چھُ بَنُن مُوحِدو منٛز. توحیٖد کیو پرستارو أنٛدرٕ، توحیٖد اختیار کَرن والیو أنٛدرٕ، توحیٖدس رۄب سٕنٛدِس وحدٲنیتس آبیٲری کَرن والیو منٛز چھُ بَنُن. دوٚیِم یہِ کہِ نٮ۪ماز قایِم تھاوَن وٲلۍ بٔنِو. نٮ۪ماز قایِم تھاوُن کیٛاہ چھُ؟ یہِ چھُ تۄہہِ بار بار بوٗزمُت، یَتھ بیانَس منٛز چھِ کینٛہہ نۄقات یِم مےٚ تۄہہِ یاد پاوٕنۍ چھِ. نٮ۪ماز چھُ تیوٗتاہ تفصیٖلی مضموٗن یُس زَن تۄہہِ پوٗرٕ عُمرِ آسہِ بوٗزمُت، مگر اَکھ غلطی چھَنہٕ زٕہٕنۍ تہِ کَرٕنۍ. سُہ گوٚو یی کہِ أسۍ دَپو اَسہِ چھُنہٕ وۄنۍ بوزنٕچ مٔزیٖد ضٔروٗرت. بہٕ اوسُس وٕچھان اَکھ بیان اَکھ اِمامِ احمد بِن حنبل رحمتہ اللہ علیہ. اِمامِ احمد بِن حنبل رحمتہ اللہ علیہ چھِ، تُہۍ وٕچھِو کَتھ زمانَس اَنٛدَر، یِمَن أسۍ وَنان چھِ قروٗنِ اوٗلا، گۄڈنِچہِ ترٛےٚ مُبارک زمانہٕ، تَتھٕے اَنٛدَر چھِ تِم اَسہِ اَکھ ژینہٕ وَن دِوان، فرمان یَتی علناسِ زمانُن یُسلوٗنا وَہُم لا یُسلوٗن، فرما اَن قریٖب یی لوٗکَن پٮ۪ٹھ اَکھ زمانہٕ اَکھ. تُہۍ وٕچھِو کَر فرماوان تِم، تَمہِ دۄہ کِتھۍ لوٗکھ ٲسۍ دیٖندار، تِم کِتھۍ ٲسۍ عبادت گُزار، تِم کِژھ آسان نٮ۪ماز سَمجھان تہٕ نٮ۪ماز اَدا کَران. مگر تَمہِ دۄہ تہِ چھِ تِم یہِ خطرٕ محسوٗس کَران، یہِ گِراوَٹ محسوٗس کَران، فرما اَن قریٖب یی اَکھ زمانہٕ اَکھ لوٗکَن پٮ۪ٹھ یُسلوٗن وَہُم لا یُسلوٗن، تِم آسَن نٮ۪ماز پَران مگر تِم آسَن نہٕ نٮ۪مازٕے پَران. چھُ عجیٖب ہا، نٮ۪ماز آسَن پَران مگر کِہیٖنۍ آسَن نہٕ پَران. اَتھ گژھِ وضاحت تَمہِ فرماونہٕ سۭتۍ یُس درٛاو اَز زُبانہِ محمد الرسول اللہ صلی اللہ علیہ وسلم، یَتھ حدیٖث شریٖفَس چھِ وَنان حدیث المُسیٖء صلاتَہُ، یعنی تٔمِس شخصہٕ سُنٛد حدیٖث ییٚمۍ نٮ۪مازِ سۭتۍ کوٚر بُرٕ سلوٗک. أمۍ سُنٛد واقعہ یُس تۄہہِ بوٗزمُتُے چھُو، بہٕ گژھٕ نہٕ تَتھ زیادٕ تفصیٖلَس منٛز، بہٕ کَرٕ مۄختصر اِنشاء اللہ عرض کہِ شخص آو درخدمتِ حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم، نٮ۪ماز کٔرٕن گۄڈٕ اَدا، غالِبن ہیٚکہِ ٲسِتھ تحیت المسجد، اَمہِ پَتہٕ آو سلام کٔرٕن، جواب دیُتہَس، أتی فرموس اِرجِ فَصَلِّ فَإِنَّكَ لَمْ تُصَلِّ، ژٕ گژھ واپَس ژٕ پَر نٮ۪ماز دُبارٕ، ژےٚ پٔرٕتھ نہٕ نٮ۪ماز. یی کوٚر أمۍ اِنسانَن، ترٛیٚیہِ لَٹہِ چھُ یہِ نٮ۪ماز پَران، ترٛیٚیہِ لَٹہِ چھِ أمِس واپَس سوزان محمد الرسول اللہ صلی اللہ علیہ وسلم، فَصَلِّ فَإِنَّكَ لَمْ تُصَلِّ، ژٕ پَر نٮ۪ماز تِکیٛازِ ژےٚ پٔرتھٕے نہٕ نٮ۪ماز. یی چھُ فرماوان اِمامِ احمد بِن حنبل رحمتہ اللہ علیہ، یُسلوٗن وَہُم لا یُسلوٗن، تِم چھِ نٮ۪ماز پَران مگر تِم چھِنہٕ نٮ۪مازٕے پَران، یعنی تِم یۄس نٮ۪ماز چھِ پَران سۄ چھَنہٕ تِمَن پَرنی، یۄس تِمَن پَرٕنۍ چھِ سۄ چھَنہٕ تِم پَرٲنی. نٮ۪مازِ چھِ، اگر أسۍ وٕچھو اَمیُک وجوٗد، اَمیُک ڈانٛچہِ، اَتھ چھِ زٕ حِصہٕ اگر أسۍ بُنیٲدی طور نٮ۪مازِ پٮ۪ٹھ نظر ترٛاوو. اَکھ ڈانٛچہِ چھُ اَمیُک، سُہ گوٚو یُس اَمیُک بیٖروٗن چھُ، یعنی ظٲہِر وجوٗد چھُ، یہِ تَرِ اَسہِ یِتھ پٲٹھۍ مِثالہِ سۭتۍ فِکرِ، اِنسان چھُ جِسم تہٕ روح، یِتھٕے پٲٹھۍ چھِ نٮ۪ماز، نٮ۪ماز تہِ چھُ پَنُن جِسم، بیٚیہِ چھُ اَتھ پَنُن روح. یِتھ پٲٹھۍ اِنسان سٕنٛدِ خٲطرٕ چھِ دُشوَے چیٖز ضٔروٗری، جِسم تہِ چھُ ضٔروٗری، روح تہِ چھُ ضٔروٗری،
پتہٕ چھُ یِمن ہُند جوڑ تہِ ضروٗری. ییٚلہِ اِنسان مَران چھُ جِسم تہِ چھُ موٗجوٗد آسان، روح تہِ چھُ موٗجوٗد آسان، مگر گوٚمُت چھُ آسان، یِم چھِ آسان گٔمٕتۍ علیحدٕ. یِہوٚے معاملہٕ چھُ نٮ۪مازِ ہِنٛدِس بارَس منٛز. نٮ۪مازِ چھُ جِسم تہِ، نٮ۪مازِ چھُ روح تہِ. جِسمَس چھِ أسۍ وَنان رُکوع و سجوٗد، تہٕ روٗحَس چھِ وَنان خشوع و خضوع. یِم دۄشوَے معاملہٕ چھِ اگر أکِس اِنسانَس یہِ زاننٕچ ضروٗرت چھےٚ، اگر سُہ یَژھان چھُ سۄ نٮ۪ماز پَرٕنۍ یۄس حقیٖقی نٮ۪ماز، تٔمِس چھِ دۄشوَے چیٖز زانٕنۍ ضروٗرت. کانٛہہ اِنسان ہیٚکہِ نہٕ ؤنِتھ کہِ اگر مےٚ پانَس دَگ چھےٚ، ہاٹ چھُ ٹھیٖک، پَرواے چھُنہٕ، یا ہاٹَس چھُ تکلیٖف، باقٕے جِسم چھُ ٹھیٖک، پَرواے چھُنہٕ، یہِ کویی نہیں کہے گا. یِہوٚے معاملہٕ چھُ نٮ۪مازِ ہِنٛدِس بارَس منٛز. یَتھ منٛز چھُ جِسمَس تہِ پیروی ہٕنٛز ضروٗرت، روٗحَس تہِ چھےٚ پیروی ہٕنٛز ضروٗرت. جِسم یُس اَمیُک چھُ، مےٚ کوٚر عرض، أسۍ چھِ تَتھ وَنان نٮ۪مازِ سجدٕ دیُت، تہٕ گوٚو چھِ وَنان سجدَس، یہِ گوٚو یہِ نٮ۪ماز، یہِ گوٚو اَمیُک جِسمُک اَکھ حِساب. مگر روٗح یُس چھُ، سُہ گوٚو خشوع و خضوع. تَتھ خشوع و خضوعَس سُہ کِتھ پٲٹھۍ یی، اَمہِ نٮ۪مازِ ہُنٛد جان کیٛاہ چھُ آسان، اَمیُک أنٛدروٗن کیٛاہ چھُ آسان، تَتھ پٮ۪ٹھ ہیٚکہِ گٔژھِتھ اِنشاء اللہ برونٛٹھ کُنَتھ کَتھ. تِکیٛازِ گۄڈٕ کَرو جِسمٕچ کَتھ، پَتہٕ کَرو روٗحٕچ کَتھ. یُس زَن یہِ جِسم اَمہِ نٮ۪مازِ ہُنٛد یعنی ظاہِر ساخت چھےٚ، گۄڈٕ گٔژھ یہِ درُست گژھٕنۍ، اَدٕ ہیٚکہِ اِنسان روٗحَس اَمہِ کِس وٲتِتھ. یہِ چھُ گژھان کہِ باضے آسہِ کانٛہہ روٗحٲنی طور نٮ۪مازِ منٛز برونٛٹھ، جِسمٲنی طور آسہِ کَمزوٗری، مگر أسۍ دَپو گٔژھ نہٕ آسٕنۍ. یہِ چھُ مُمکِن کہِ کانٛہہ اِنسان آسہِ جِسمٲنی طور برونٛٹھ، روٗحٲنی طور آسہِ کَمزور أمۍ سٕنٛز نٮ۪ماز أنٛدروٗنی طور، أسۍ دَپو یہِ گٔژھ نہٕ آسٕنۍ. بیٚیہِ گژھِ اَسہِ زیادٕ پَتہ آسُن، زیادٕ فوکَس گژھِ آسُن جِسمَس کِنہٕ روٗحَس پٮ۪ٹھ، سُہ گژھِ روٗحَس پٮ۪ٹھ آسُن. تُہۍ وٕچھو عجیٖب، وَنو بہٕ تۄہہِ پنٛنہِ قومٕچ مِثال اَکھ. ییٚتہِ وٕچھِو تُہۍ لَڑایہِ، رَفُل یَدین ٲسِن یا آمیٖن بِل جہر، یَتھ پٮ۪ٹھ وٕچھِو تُہۍ واریاہ لَڑایہِ. مولوی تہِ وٕچھُکھ تُہۍ نٔرۍ وَٹان، لوٗکھ تہِ وٕچھُکھ تُہۍ لَڑایہِ کَران، مگر اَکھ مضموٗنہ چھُنہٕ أسۍ بوزان، یَتھ وَنان چھِ علماء مقاصِدُ الصلاح الشرعیہ. یعنی یۄس یہِ نٮ۪ماز أسۍ پَران چھِ، اَمِکۍ شرعی مقصد کیٛاہ چھِ؟ یِہوٚے مضموٗن چھُ دوٚیمہِ طرفہٕ، کُنہِ ساتہٕ ہٮ۪کو اَتھ الگ کٔرِتھ، کُنہِ ساتہٕ ہٮ۪کو أتھۍ سۭتۍ اَتھ واٹھ تہِ دِتھ. سُہ گوٚو ثمرات الصلاح، یعنی نٮ۪مازِ ہِنٛدۍ پھل، یہِ نٮ۪مازِ ہٕنٛز مِٹھاس، نٮ۪مازِ ہِنٛدۍ اثرات. کَم چھُ سٲنِس سماجَس منٛز یہِ گژھان کہِ یِمَن چیٖزَن پٮ۪ٹھ گژھِ کَتھ؟ تَتھ چھُ وجہ چھُ، أسۍ چھِ شاید مِزازَن تہٕ فِطرَتَن لَڑایہِ گٔرۍ. اَسہِ چھُ وَنُن تہِ تی خۄش گژھان یَتھ منٛز لَڑٲے آسہِ، بوزُن تہِ تی خۄش گژھان یَتھ لَڑٲے آسہِ. اللہ تعالیٰ کٔرِن سٲنِس حالَس پٮ۪ٹھ رحم، سُہ کٔرِن اَسہِ سارنٕے اَصلُک ہِدایت. بہرحال چوٗنٛکہِ وقت چھُ واریاہ مۄختصر، بہٕ کَرٕ آز نٮ۪مازِ ہِنٛدِس جِسمَس پٮ۪ٹھ تھوڑا کَتھ، مگر یہِ گژھِ اَسہِ پَتہ آسُن یہِ تہِ چھُ ضٔروٗرت، تِکیٛازِ رسول اکرم صلی اللہ علیہ وسلم ییٚتہِ تِمو نٮ۪مازِ ہِنٛدِس روٗح کِس بارَس منٛز فرمو کہِ چٲنۍ یہِ عبادت گژھِ احسان کِس ڈیفِنِشَنَس منٛز، یُس تِمو فرمو ال احسان ان تعبد اللہ کأنک تراہ. احسان گوٚو یعنی نٮ۪ماز صاف، نٮ۪مازٕے یوت نہٕ کینٛہہ، سارے عبادات. وۄنۍ چھِ بطورِ خاص یِوان مِثال دِنہٕ نٮ۪ماز. یہِ عبادت گژھِ چٲنۍ تیٚلہِ، احسان گوٚو یَتھ منٛز حُسُن آسہِ، یَتھ منٛز جمال آسہِ، یَتھ منٛز بیوٗٹی آسہِ، یَتھ منٛز خوٗبصوٗرتی آسہِ. چٲنۍ یہِ عبادت بَنہِ تیٚلہِ خوٗبصوٗرت ییٚلہِ ژٕ یہِ آسَکھ تَمہِ اَندازٕ کَران زَن چھِ ہَن ژٕ رۄب وٕچھان. یہِ چھِ احسانٕچ وضاحت کَران رسول اکرم صلی اللہ علیہ وسلم. کٔمۍ ووٚن اَسہِ بہٕ ہاوو تۄہہِ نٮ۪ماز، سَمجھو بہٕ تَمہِ آیہِ زَن ٲسِو تُہۍ رۄب وٕچھان؟ أسۍ آو یی وَننہٕ کہِ تُہۍ دِیِو مےٚ نِیاز، بہٕ کَرو تۄہہِ نٮ۪ماز معاف. بیٚیہِ اوس فَلٲنۍ واریاہ تھوٚد، سُہ اوس نہٕ نٮ۪مازٕے پَران. پَتہٕ چھُ اِنسان واتان، تٔمِس چھُ سُہ چھُ پۄختہٕ گژھان، یعنی پۄختہٕ سیٖر چھِ وَنان سٲنۍ بُزرگ تَتھ، پَتہٕ چھِنہٕ تٔمِس عبادت روزان ضٔروٗرت کیٚنٛہہ. رسول اکرمن فرمان صلی اللہ علیہ وسلم رب وعبد ربک
حتى يأتيك اليقين آخری زندگی ہندس شہس تام روزو رب سنز عبادت کرا توی ون علماء دین او دبک یوس انسان ون کنسی انسان شو شریعت نشن چھو سکا سام مبرر زندگی ہندس کند سٹیج اس پر آگو سکا اسی دیوان مجنون رب دین تمام مسلمان شفا تم سنز شا آخ دلیل سو مرفو القلم بیا گوی شو باہوش و حواس پتہ دبو اس کی امس چھ ون عبادت ضرورت دبک یہ انسان ونن وول مرتد ات پہ تقریباً سارنی علماء شریعت ہند اتفاق ہے حنفی یا شافی حنبلی یا مالکی صحابن ہند زمانے پہ اس انسان ون کہ کنس انسانس یہ ون پائے کمالس ووتمت امس چھ ون شریعت ضرورت امس چھ ون دین ضرورت امس چھ ون عبادت ضرورت امس چھ ون شرعک احکام تو بی منحن ہز رعایت ضرورت دبک یہ ونن وول یل امس اعتقاد آس یہ مرتد مرتد گو یہ دراو دین اسلام مز گو خارج یل رسول اکرم صلی اللہ علیہ وسلم احسانس متعلق فرماوان یعنی زن نماز کس گسی آسن زن چان رب وچان تاتی فرمو چمو یہ تی کہ صلو کما رأیتمونی اصلی تو پریو نماز یت پر کہ تو وچوس با نماز پارا صحابن ہند خاطر اس یت پر تیمو وچ برونٹ کن رسول اکرم صلی اللہ علیہ وسلم سانی خاطر یت پر اس وچ تیم احادیث مبارک ہن اندر تین دل سنت متحران اندر تکیا ز می پیت نسا یاد اک جاہل اک زمنن پہ می یاد سو زما تو کد ہگیو یا سا ون یوس یت پر تو می وچو نماز اس نے وچھی نی تیم نعوذ باللہ تو وچھو کم مس کنسپشن چھواں کھڑا کرنا زنت چھ صرف صحابن ہند خاطر صحابن بعد اس انسانی زنت تم سند خاطر یلگی یت پہ خوش گسے تی کر تی کور تی بعد اس ات نماز یل کہ زن یہ تھوڑا اگر دماغ ات لڑاو ہو رب فرما لقد کان لکم فی رسول اللہ اسوۃ حسنہ یہ اس صرف ابو بکرس خاطر رضی اللہ عنہ کن یہ قیامت بروٹ اس لاسٹ انسان یہ تس خاطر تہائے حکم کرو کیا اللہ تعالیٰ دین اس تمام قسم کی جہالت نش نجات بس عرض کران رسول صلی اللہ علیہ وسلم زن نماز چھ میانی یم ون یم زن بہم یہ گزارشات کر مطلب یہ کہ اکس عام انسانس گس کم کھت کم نماز ہز حیت مسنون حیت ذہنس مز روز طالب علم خاطر یت مز کان تیوت اضافہ علماء خاطر واریہ امہ علاوہ علم خزانہ بچس کران یت کہاوت آمز الضعیف و امیر الرکب زن یہ کمزور انسان سو قافل زوٹ آسا مسجد مز ون بہ تلحظ مے ونیو رکوس مز کوچا کس کس تسبیح ہیکو پڑھت بڑ عام پڑھ وچھو تہ یہ دعا ہیکو پڑھت یہن ہیکوا پڑھت دہ دہ بہ بہ اذکار چھ اس رکوعن من سجدن من درجن وا دعا اتھیاتس من یہ مسجد من کر مگر اگر دبوس خاندار نے چان چھ منیمم یعنی کم از کم نماز پتہ مشکلات جب ماج چھ یہ نماز ہند حیت ونمس تمس ٹھے تمس امتحان تہ زاہ کورمت کت پہ پران نماز کر ترو حس نندر روز ہوشیار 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 دھیان سام اس ڈھس بہی پتہ پہ تمس نندر سہ کیا خطا کھال ظہور صبحس پتہ اسے کرو ہس ہوشیار روز دھیان سان ماج چھ نماز ہز پائی مالس چھ نماز ہز پائی گرس من افراد تم پائی مسجد من دبو یت کتیہ مزید دعا یعنی پانس خاطر کرو یت پہ عام انسان ونان زاوچار مگر زن باقی افراد خانہ باقی سماج یہ سوال سانہ دینداری پہ اس نیرو بازرس من پرسو لوکن پتہ چھو سنت مطابق یم زرکھس پرن والین ہن تعداد کیا چھ تچھ آسان پتہ مشکلات اس لیے اوے کن بون زیادہ تم علمی بیانات بون مختصر بون منیمم یت ون کم کھت کم کیا چھ کرو نماز خاطر آوی انسان وضو وغیرہ سہ بوزو تہ پتمہ لٹہ گوڈنیک مسلہ چھ امس استقبال قبلہ یعنی قبلہ رو سپد ات من چھن تس کان خامی گسان اس گرس مز تہ وچھانی قبل الحمد للہ مسجد مز یہ آسانی قبل کس حیتس پہ بناون آمز
البتہ بعض جائن چھِ أسۍ گژھان أسۍ چھِنہٕ تَتہِ معلوٗم کَران قبلہٕ، پَتہٕ چھِ أسۍ نٮ۪ماز نِمٕژ آسان پٔرِتھ تہِ اَسہِ چھَنہٕ آسان پَیی یہِ اوسا قبلہٕ صحیح کِنہٕ نہٕ. بِلکُل پَتہٕ چھُ بعضے وَنان، علما چھِ وَنان یُس، تِکیٛازِ اِستقبال یہِ قبلَس نٮ۪مازِ منٛز شرط، شرط گوٚو کَنڈِشَن، یہِ چھِ اِنتِہٲیی لازِم آسان. یِتھ پٲٹھۍ وُضوٗ چھُ، وُضوٗ وَرٲے چھَنہٕ نٮ۪ماز، قبلہٕ وَرٲے تہِ چھَنہٕ نٮ۪مازٕے عام حالتَن منٛز. دوٚپُکھ یُس اِنسان تَتھ جایہِ نٮ۪ماز پَرِ ییٚتِنَس تٔمِس قبلہٕ کِس بارَس منٛز پِرٛژھُن لایق نَفر موٗجوٗد اوس تَس پِرٛژھُن نہٕ، پَتہٕ پٔرٕن غلط ڈایریکشَنَس منٛز نٮ۪ماز، أمِس چھِ دُبارٕ نٮ۪ماز پَرٕنۍ. تِکیٛازِ أمۍ کیٛازِ پِرٛژھ نہٕ نَفرَس یُس أمِس اٮ۪ویلیبٕل اوس. دوٚیِم چیٖز یُس عرض چھُ مےٚ زٔمیٖنَن کَرُن، بعضے چھِ أسۍ بوزان یَتھ مسجِد حظ چھِ یِتھ پٲٹھۍ یہِ ڈِگری ییٖژاہ کَم، یَتھ چھِ یہِ ڈِگری کَم. تَتہِ گژھِ اَسہِ پَتہ آسُن اَتھ منٛز چھِنہٕ ییٖژ تٔنٛگی ہٕنٛز ضٔروٗرت آسان کینٛہہ. اَکھ حدیٖث مُبارک چھُ یَتھ منٛز رسوٗل صلی اللہ علیہ وسلم فرمو مدیٖنہ طیبَس منٛز، ما بین المشرقِ والمغرب قبلہ، چوٗنٛکہِ تَتہِ چھُ جنوٗبَس کُنَتھ چھُ تَتہِ قبلہٕ، فرموکھ مشرِقَس تہٕ مغرِبَس درمیان یہِ سورُے سایڈ یہِ ہَسا چھُ تَتہِ قبلہٕ. سانہِ خٲطرٕ کیٛاہ چھُ؟ سانہِ خٲطرٕ چھُ پَتہٕ شُمالَس تہٕ جنوٗبَس درمیان قبلہٕ بَنان. اِسلیے اگر اَتھ اَندَر تھوڑا کمی بیشی آسہِ اِنشاء اللہ سۄ چھِ معاف. اِلا یہِ کہِ اِنسانَس چھُ کوٗشِش کَرٕنۍ کہِ بہٕ کَرٕ ہا ایٚکُریٹ قبلہٕ معلوٗم، اَمہِ پَتہٕ نٮ۪ماز پَرٕنۍ، پَتہٕ ییٚلہِ گوٚو کھڑا اَمہِ پَتہٕ چھَس نیت. نیتَس منٛز چھِ زٕ مَسلہٕ، کٲشرِس چھُ وَننہٕ آمُت زٕ نیتہٕ، اَکھ چھُس وَننہٕ آمُت اِنی وجہ تہٕ وجہِ، حالانکہِ یہِ چھُ دُعایہِ استفتا، یَتھ وَنان چھِ نٮ۪مازِ ہٕنٛز کوٗنٛز نہ کہِ نیت. دوٚیِم چھُس وَننہٕ آمُت نَوَے تو اَن اُسلی للہ، یُس زَن پَرنہٕ یِوان سُہ چھُ کِتابَن منٛز دَرٕج. یہِ چھُیی نہٕ کُنہِ حدیٖثِ مُبارکَس منٛز یوٚتامَتھ مےٚ پَتہ چھِ. نیت چھِ وَنان اِرادَت القلب، یعنی دِل کِس اِرادَس. نیتَس چھِ زٕ مطلب آسان، اَکھ گوٚو بہٕ چھُس یہِ عبادت کَران رۄبہٕ سٕنٛدِ خٲطرٕ، تَتھ چھِ وَنان اِخلاص. بیٛاکھ گوٚو نیت تہِ تمیٖز، سُہ گوٚو بہٕ چھُس یہِ پَران مثلاً فجر یا ظہر یا عصر یا مغرب یا عشاء، چھےٚ کۄس نٮ۪ماز؟ بہٕ چھُس پَتہٕ پَران اَمیُک فرض یا سُنت، چھےٚ کۄس نٮ۪ماز؟ اگر نہٕ یِم آسَن بہٕ چھُس پَران نَفل، یہِ کُس مطلب اگر نَفلَس مُتعلِق چھِ مُطلق نیت الحمدُاللہ، بہٕ چھُس نَفل پَران یا بہٕ چھُس وِتٕر پَران، یہِ گژھِ أمِس اِنسانَس دِلَس منٛز قصد آسُن. نہ چھُ أمِس یہِ پانَس وَنُن، نہ چھُ أمِس یہِ بیٚیَن وَنُن، یہِ چھُ أمِس دِلَس منٛز کَرُن اِرادٕ، أتھۍ چھِ وَنان نیت. اَمہِ پَتہٕ چھُ تقبیٖرِ تحریٖمہ. تقبیٖرِ تحریٖمہ چھُ نٮ۪مازِ ہُنٛد اَکھ رُکُن، اَکھ یہِ چھُ اَہم آیٹَم. رُکنَس چھِ أسۍ وَنان ییٚتہِ بَرصغیٖرَس منٛز فرض، أمِس چھُ اللہُ اکبر کَرُن، یعنی اللہُ تعالیٰ چھُ ساروی کھۄتہٕ بوٚڑ. اَمہِ پَتہٕ پَنٕنۍ اَتھٕ تُلٕنۍ قبلَس کُنَتھ اَتھٕ پھِرٕنۍ. کانٛہہ رِوایت آیہِ پھٮ۪کٮ۪ن تام، کانٛہہ آیہِ کَنَن تام. کینٛہہ علما دوٚپ اگر توٚت تَمہِ اَندازٕ تُلو کہِ پھٮ۪کٮ۪ن اَتھَن ہُنٛد بٔنِم طرف آسہِ پھٮ۪کٮ۪ن برابر، ہیٚرِم طرف آسہِ کَنَن برابر، اِنشاء اللہ دُشوٕنی حدیٖثِ مُبارکَن پٮ۪ٹھ گژھِ عمل. کانٛہہ تضادُک لَڑایہِ ہٕنٛز چھَنہٕ گُنجٲیِش سِوایہِ تَس یِم دیٖن آسہِ لَڑایہِ بَنومُت، رۄب دِیِن اَسہِ تَمہِ عذابہٕ نِش نجات. اَمہِ پَتہٕ چھُ مصنوٗن اَتھٕ گَنٛڈُن. علماء کِرامَن، علماء سُنتَن منٛز چھِ بعض اَمِکۍ تہِ قایِل کہِ اَتھٕ ترٛاوو یَلہٕ، بعض چھِ قایِل کہِ اَتھٕ گَنٛڈو. یِم قایِل چھِ اَتھٕ گَنٛڈو تِمَن منٛز چھِ بعض قایِل ہیوٚر گَنٛڈو، بعض چھِ قایِل بۄن گَنٛڈو. بہرحال اَتھٕ گَنٛڈُنُے چھُ اَکھ سُنتہِ مُستحبہ، یَتھ پٮ۪ٹھ مےٚ باسان چھُ کہِ لَڑایَن ہٕنٛز چھَنہٕ کانٛہہ تہِ گُنجٲیِش. اَمہِ پَتہٕ پَرو سَنا. سَناہَس منٛز چھِ مشہوٗر سَنا سٲنِس علاقَس منٛز، سُبحانَکَ اللہُمَّ، پاک چھُکھ ژٕ اے اللہ، وَ بِحَمدِک، بیٚیہِ چٲنی تعریٖف، وَ تَبارَک اسمُک، بیٚیہِ چون بَرکَت وول ناو یا چون ناو بابرکت، وَ تعالیٰ جَدُک، بیٚیہِ چٲنۍ شان بُلند، وَ لا اِلٰہَ غَیْرُک، بیٚیہِ چھُنہٕ کٕہٕنۍ تہِ عبادتَس لایق سِوایہِ ژٕ. یِم ہم بحث أسۍ کَرو تَمہِ کھۄتہٕ زیادٕ بہتر چھُ أسۍ کَرو یِمَن الفاظَن گۄڈٕ صحیح پَرنٕچ، پَتہٕ یِہُنٛد معنے سَمجھنٕچ، پَتہٕ دِمو دِلَس یِمَن لفظن سۭتۍ واٹ، یُتھ یہِ سٲنۍ نٮ۪ماز کَرِ ترقی. ہُمو چیٖزو سۭتۍ یِم پَتھ پٮ۪ٹھ آز تام روٗد اختِلاف، بیٚیہِ اگر تَتھ پٮ۪ٹھ کَتھ کَرٕنی سُہ کَرٕہَن علما، عام اِنسانَس چھُنہٕ تَتھ خٲطرٕ کانٛہہ دَخلٕے، نہ ہیٚکہِ سُہ تِم مَسلہٕ حَلٕے کٔرِتھ. عام اِنسانَس چھُ عام پٲٹھۍ یی لَبنہٕ یِوان کہِ معتبر یُس تٔمِس عالمِ دیٖن چھُ
تٔمۍ سٕنٛدِس وَننَس پٮ۪ٹھ کٔرِن سُہ اعتبار. دوٚیِم چھِ یہِ بٔلکہِ تَمہِ برونٛٹھ سُہ گوٚو اگر کانٛہہ اِنسان پانہٕ تحقیٖق ہیٚکہِ پٔزۍ پٲٹھۍ کٔرِتھ پَتہٕ گژھِ تٔمِس کانٛہہ چیٖز واضح سُہ کٔرِن تَتھ پٮ۪ٹھ عمل. رۄب العالمیٖن دِیِن اَسہِ دیٖنہِ حقٕچ پیروی کَرنُک توفیٖق. اَمہِ پَتہٕ چھُ نٮ۪مازِ ہُنٛد بیٛاکھ رُکُن یِوان, قیام تہِ چھُ اَکھ فرضا, تقبیٖرِ تحریٖمہ تہِ چھُ اَکھ فرضا, اَمہِ پَتہٕ چھُ یِوان رُکُن اَکھ سوٗرَت الفاتحہ. زَن تعوُز پٮ۪ٹھ چھُ شر شروٗع گژھان, یہِ گوٚو سُہ گوٚو پناہ منٛگُن, اعوذُ باللہ, اللہ تعالیٰ سُنٛد چھُس بہٕ پناہ منٛگان مِنَ الشَّیطانِ الرَّجِیم, شیطانہِ مردوٗد سٕنٛدِ شَر نِش, تٔمۍ سٕنٛدِ فَسادٕ نِش, تٔمۍ سٕنٛدِ زَرٮ۪ر نِش. اَمہِ پَتہٕ گوٚو تَسمیٖیہ یا بَسمَلہ, بِسمِ اللہ, اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ آغاز, اَرحمان, بوٚڑ مہربان, اَرحیٖم, سٮ۪ٹھاہ رحم کَرَن وول, رۄبا اَسہِ تہِ کَر رحم. ہے وٕچھُن پَتہٕ نٮ۪مازِ منٛز چھا أسۍ یی پَران, أسۍ چھا أتھۍ سۭتۍ آسان کِنہٕ بَدَل کُنہِ سۭتۍ. اَمہِ پَتہٕ چھُ الحمدُاللہ رۄب العالمیٖن, سٲری تعریٖف اللہ تعالیٰ ہَس کُن یُس جہانَن ہُنٛد پالَن وول چھُ. یہِ گژھِ پَتہ آسُن, معنے تہِ پَتہ, دِل تہِ اَتھ سۭتۍ, اعتِقاد تہِ یی, الحمدُاللہ رۄب العالمیٖن یُس جہانَن ہُنٛد پالَن وول چھُ, اَرحمان, بوٚڑ مہربان, اَرحیٖم, رحم کَرَن وول, مالِکِ یومِ دیٖن, بدلہٕ کہِ دۄہُک مالِک, یعنی قیامت کہِ دۄہُک مالِک. اَمہِ پَتہٕ کیٛاہ اِیاک نعبُد, تُہۍ وٕچھو اگر اَکھ اِنسان پٔزۍ پٲٹھۍ نٮ۪ماز پَرٕوُن آسہِ, تَتہِ آسہِ نہٕ یہِ سٲنۍ یہِ ٹِک ٹِک أسۍ کَران چھِ, أسۍ یہِ دورٕ دورٕ چھِ کَران. کیٛاہ یہِ بَڑیا برونٛٹھ ییٚلہِ نٮ۪ماز آسہِ پَران, مالِکِ یومِ دیٖن, أتی آسہِ یہِ پَران قیامت کہِ دۄہُک چھُ مالِک حضرت اللہ جل شان, أمۍ سُنٛد دِل کیٛاہ آسہِ وَنان؟ ییٚلہِ آسہِ پَران اعوذُ باللہ من الشیطان الرجیم, دِل آسہِ أتھۍ سۭتۍ وَنان, رۄبا, بہٕ چھُس ہے نا اہل تہٕ نالایق شیطانَس نِش, تِکیٛازِ سُہ چھُ عدو مُبیٖن, بیٚیہِ چھے ژےٚ تَس اَکھ حُجت کٔرمٕژ عطا, وَتھ چھےٚ اَکٲے تٔمِس نِش بَچہِ نِش, سُہ گوٚو چون فضل, رۄبا مےٚ کٔرۍزِ پرٛٮ۪تھ جایہِ حِفاظت. بِسمِ اللہ الرحمٰن الرحیٖم, رۄبا پرٛٮ۪تھ کانٛہہ کار دیٖزٮ۪م رُت کار چانوٕے ناوٕ سۭتۍ آغاز کَرنُک توفیٖق, بیٚیہِ کٔرۍزِ مےٚ رحم, مےٚ پٮ۪ٹھ بٔنۍزِ مہربان. یہِ آسہِ دِل اَتھ سۭتۍ سۭتۍ منٛگان, ییٚلہِ نہٕ اَسہِ یہِ پَتہ, منٛگہِ کیٛاہ سون دِل؟ الحمدُاللہ رۄب العالمیٖن, دِل آسٮ۪س دَپان, رۄبا مےٚ تھٲے چانہِ تعریٖفَن پٮ۪ٹھ, ییٚلہِ جہان پولُتھ مےٚ پٮ۪ٹھ تہِ بَن مہربان, مےٚ تہِ کَر تَمامو نِشَن بے نِیاز. الرحمٰن الرحیٖم, رۄبا مےٚ پٮ۪ٹھ کَر رحم, مےٚ پٮ۪ٹھ بَن مہربان. مالِکِ یومِ دیٖن, اَتنَس آسہِ دِل وَنان یی, رۄبا تَتھ دۄہَس پٮ۪ٹھ بٔنۍزِ تَمام مُسلمانَن پٮ۪ٹھ مہربان, سٲنِس حالَس پٮ۪ٹھ تہِ کٔرۍزِ رحم. یہِ چھِ پَتہٕ نٮ۪ماز بَنان پَتہٕ طلب, یہِ چھِ پَتہٕ بَنان منٛگ, یہِ چھِ بَنان پَتہٕ اَکھ ڈِمانٛڈ اللہ تعالیٰ ہَس برونٛٹھ کَنہِ, دُعا بَنان. یہِ نٮ۪ماز چھِ پَتہٕ دُعا بَنان اللہ تعالیٰ سٕنٛدِس دربارَس منٛز, اِیاک نعبُدُ وَاِیاک نَسْتَعِیٖن. یہِ چھِ نٮ۪مازِ ہُنٛد روح چھُ سوٗرَت الفاتحہ, سوٗرَت الفاتحہُک روح چھُ اِیاک نعبُدُ وَاِیاک نَسْتَعِیٖن. اِیاک نعبُدُ, برونٛٹھ برونٛٹھ کٔرِو حظ صف مُکمل, بیٚیہِ أسۍ اگر ہمیشہٕ یِہوٚے عادتھٕے تھاوہو, اورٕ یِتھ آسو بیٚہان تَمہِ آیہِ یُتھ نہٕ پَتہٕ آسہِ ہا پٮ۪وان وَنُن تہٕ بیٚیہِ آسہِ ہا نہٕ پَتہٕ یِنہٕ والٮ۪ن گژھان دِقت. برونٛٹھ چھِ واریاہ جاے ییٚلہٕ, برونٛٹھ کٔرِو مُکمل صف, اِنشاء اللہ, اللہ تعالیٰ کَرِ رحم. فرماوان اللہ تعالیٰ اَتھ سوٗرت الفاتحہَس منٛز, اِیاک نعبُدُ وَاِیاک نَسْتَعِیٖن, بیٚیہِ چھِ أسۍ چٲنی یٲژ, أسۍ چھِ چٲنی یٲژ عبادت کَران, بیٚیہِ چھِ أسۍ ژےٚ یوت مَدد منٛگان, ژےٚ یوت چھِ أسۍ عبادت کَران. گوٚو دِل آسہِ یی وَنان, رۄبا اَسہِ تھٲیزِ ہمیشہِ چٲنِس عبادتَس پٮ۪ٹھ قایِم دٲے. ژےٚ یوت چھِ أسۍ مَدد منٛگان, دِل آسہِ یی وَنان, رۄبا مےٚ تھٲیزِ ہمیشہِ ژیٚے منٛگمُن, بیٚیہِ یہِ کینٛژھا رُت منٛگنُک توفیٖق دِکھ سُہ کٔرۍزٮ۪م عطا, رۄبا یَتھ جماعتَس تہِ کَر خٲر عطا. اَمہِ پَتہٕ کیٛاہ چھُ, اِہدِنَس صِراط المُستقیٖم, اَسہِ سارنٕے ہاو سیٚز وَتھ, چھُنہٕ مے یوت کینٛہہ, اَسہِ سارنٕے ہاو سیٚز وَتھ. پَتہٕ آسہِ یِہوٚے, یہِ چھُ دُعا ظٲہِر کَتھ, مگر اَتھ منٛز یُس زَن اِضٲفی مَسلہٕ چھُ, سُہ گوٚو اِنسانَس آسہِ باقٕیَن پٮ۪ٹھ تہِ نظر. بہٕ چھُس صِراط مُستقیٖمَس تحت نٮ۪ماز پَران, خانٛدارنہِ ہُنٛد کیٛاہ معاملہٕ, اولادَن ہُنٛد کیٛاہ معاملہٕ, اہلو عیالُک کیٛاہ معاملہٕ, والدینَن ہُنٛد کیٛاہ معاملہٕ, رِشتہٕ دارَن ہُنٛد کیٛاہ معاملہٕ, یِمَن سۭتۍ مےٚ وۄتھُن بِہُن تِمَن ہُنٛد کیٛاہ معاملہٕ. اَمِچ آسہِ فِکِر أمِس اِنسانَس, یہِ فِکِر نیرِ کَمہِ منٛز, اِہدِنَس صِراط المُستقیٖم. اَمہِ پَتہٕ گوٚو صِراط الَّذِیٖنَ اَنْعَمْتَ عَلَیْہِم,
وتھ تِمن لوٗکن ہٕنٛز یِمن پٮ۪ٹھ ژےٚ انعام کوٚرُتھ، یِم ژےٚ نوٲزِتھکھ، یِمن ژےٚ عزت دِتُتھ، انبیاء کرامن علیہم الصلوۃ والسلام، تِہنٛدٮ۪ن فرمانبردارن حواریین ٲسۍتن یا صحابہ رضی اللہ عنہ، تِہنٛدِ پتہٕ یِنہٕ وٲلۍ فرمانبردار ٲسۍ، یِتھ پٲٹھۍ ژےٚ تِم نوٲزِتھکھ دُنیاہس منٛز ہدایت سۭتۍ تہٕ آخرتس منٛز بُلند مقاماتو سۭتۍ، رۄب اسہِ تہِ کر تِہنٛزٕے وتھ عطا، سۭتۍ آسہِ منگٲنی تِہُنٛد محبت تہِ، تِہُنٛد طٔریٖقہٕ کار سمجھنُک توفیٖق تہِ، ہمت کہِ تِہُنٛد مِشن عملاوہو تہٕ تمیُک بنہو علم بردار. یِہوے چھُ توجہ پھران یِم آیات اسہِ یِمن مضموٗنن کُنتھ. امہِ پتہٕ گوٚو غیر المغضوب علیہم ولا الضالین، رۄبا نہ نہ وتھ نہٕ تِمن ہٕنٛز، یِمن پٮ۪ٹھ غضب گوٚو، بیٚیہِ یِم ڈٲلۍ یِم گُمراہ گٔے، غضبہٕ والٮ۪ن تہٕ گُمرٲہی والٮ۪ن ہٕنٛز وتہِ نِشن تھٲیزِ اسہِ دوٗر. پتہٕ آسہِ أمِس فِکِر تہِ لگان، بہٕ گوٚژھُس نہٕ نٮ۪ماز پٔرِتھ آسُن غضبہٕ والٮ۪ن ہٕنٛزِ وتہِ منٛز، بہٕ گوٚژھُس نہٕ آسُن نٮ۪ماز پٔرۍ پٔرۍ گُمراہن ہٕنٛزِ وتہِ پٮ۪ٹھ. امہِ نِشن گوٚژھ یہِ ہیٚسہٕ آسُن اِنسان، تہٕ ہیٚسہٕ کٔرِتھ ہیٚچھِتھ پٔرِتھ چھُس بچُن تیٚلہِ مُمکِن ییٚلہِ رۄب گژھیٚس مہربان. تِکیازِ رۄب فرمان رسول اکرم صلی اللہ علیہ وسلم، گۄڈٕ اگر وٕچھو دُعاے کیٛاہ ہیٚچھنووُن، ربنا لا تُزِغ قُلوبنا بعد اذ ہدیتنا، رۄبَس سٲنۍ دِل کٔرزٮ۪ن حٲلۍ، تِم ڈٲلِزٮ۪ن اَمہِ باد کہِ ژٕ کَرَکھ اَسہِ ہدایت. تہٕ رسول صلی اللہ علیہ وسلم تہِ رۄب یی فرمان، لولا ان ثبتنا کا لقد كنت تركن اليهم شيئا قليلا، اگر نہٕ ٲسۍ تُہۍ ثابت قدم تھاوہو، ہیٚژیو تُہۍ تھوڑا یِمن کُن گژھُن میلان. وۄنۍ چھِ ثابت قدمی رۄب سُنٛد اکھ اعزاز آسان، یہِ ڈلنہٕ نِش محفوٗظ گژھُن چھُ رۄب سُنٛد انعام، نتہٕ چھُو تُہۍ کم تماش چھُ انسان سماجس منٛز وٕچھان. بازے حافظ کلام اللہ، قرآنہِ مجیٖد چھُ لفظہٕ پتہٕ لفظہٕ توحیٖد، مگر یِہوے آسان شِرک ونان. بازے یُس رۄبن یہِ نووز کہِ تٔمِس چھِ ساس واد بجایہِ لچھ واد لوٗکھ بوزان، یہِ چھُ تٔمِس امانت رۄبن دیُتمُت، مگر سُنت بجایہِ خرافات آسان لوٗکن ونان. تِکیازِ ییٚلہِ ڈوٚل اکھ انسان اللہ تعالیٰ سٕنٛدِس دربارس منٛز، کُس آسہِ پتہٕ تٔمِس بچاوان وول؟ اوے چھُ دُعا منٛگُن ہمیشہٕ رۄبس، رۄبا اسہِ دِ نجات غضبہٕ نِشن تہِ نجات. امہِ پتہٕ رلاوِ اتھ سۭتۍ سورت، کانٛہہ سورہ شریٖفہ، یِتھ پٲٹھۍ أسۍ سورت الاخلاص چھِ اکثر بوزان، قُل ہُو اللہ احد، ؤنِو اللہ تعالیٰ چھُ اکھ کُن، اللہ سمد، اللہ تعالیٰ چھُ بے نیاز یعنی بے احتیاج، تٔمِس چھِنہٕ کانٛہہ تہِ کمزوٗری تہٕ نہ کانٛہہ حاجت، لم یلد ولم یوٗلد، نہ چھُس تس اولاد نہ چھُ سُہ کٲنٛسہِ ہُنٛد اولاد، ولم یکُل لہ کُفُوًا احد، نہ چھُ تس برابری کرن وول کانٛہہ ذاتا. امہِ پتہٕ ییٚمہِ ساتہٕ یہِ رُکوس خٲطرٕ وسان چھُ، اللہ اکبر کران، رف الیدینس متعلق ونہٕ بہٕ یِہوے اعتدالٕچ کتھ چھِ زٕ. نمبر اکھ، یہِ تمہِ ورٲے تہِ چھےٚ نٮ۪ماز یِوان، یہِ ونُن چھُ غلط کہِ امہِ ورٲے چھنہٕ نٮ۪مازٕے. نمبر زٕ چھُ یہِ کہِ یہِ چھُ سُنتہِ مُستحب، اتھ چھُ ثواب، یُس یہِ کران چھُ تس میلہِ سُہ ثواب، یُس تراوان تس چھُ سُہ ثواب کم گژھان. رۄب العالمیٖن دِن اسہِ زیادٕ کھۄتہٕ زیادٕ سُنتن ہُنٛد محبت، بیٚیہِ تِمن پٮ۪ٹھ عمل پیرا سپدنُک توفیٖق. رُکوس ییٚلہِ یہِ ووٚتھ، أمِس چھُ اکھ مسلہٕ اعتدال، یعنی یہِ چھُنہٕ وسُن تہٕ کھسُن کینٛہہ. واریاہو چھُ سمجمُت کۄٹھٮ۪ن آیہِ تھپھ، کلہٕ گوٚو تھوڑا بۄن پہن، مۄکلیو رُکو. رُکوس اندر چھُ ضروٗرت اعتدال، سٲرسٕے نٮ۪مازِ منٛز چھُ ضروٗرت اعتدال. اعتدالس چھُ مطلب ییٚتنسن ٹھٕہراو، ٹھٕہراو چھُ ضروٗرت، رُکوس منٛز چھُ ٹھٕہراو ضروٗرت، رُکو پٮ۪ٹھ ؤتھِتھ چھُ ٹھٕہراو، پرٛٮ۪تھ جایہِ چھُ ٹھٕہراو ضروٗرت. أمِس شخصس کٔرٕکھ یِہوے نصیٖحت رسول اکرم صلی اللہ علیہ وسلم، ییٚمہِ سُنٛد مےٚ آغازس منٛز عرض کوٚر، یۄس تہِ کانٛہہ کٲم کرکھ، فرمووس فاعتدل، اعتدالہٕ سان کٔرزِ. اعتدالہٕ سان گوٚو قرارٕ سان کٔرزِ، اسلیے چھُ قرار ضروٗر. ٹھیٖک چھُ، مِنِمم چھُ یُتُے أسۍ پَرو سُبحانہ ربی العظیٖم، سُبحانہ پاک یا پاکیٖزگی، ربی یا میٲنِس پروردِگار سٕنٛز العظیٖم، یُس زن عظمت وول چھُ، ترٛیٚیہِ لَٹہِ پَرو، یہِ گوٚو سُنت ادا. یِژٕے ہن چھِ کم از کم سٮ۪ٹھاہ، مےٚ کوٚر ٲدۍ عرض، واریاہ اذکار چھِ امہِ علاوٕ، مگر اگر أسۍ یہِ محنت کرو کہِ یِہوے نٮ۪ماز یی واریاہن سمجھ، سُہ چھُ بہتر امہِ کھۄتہٕ کہِ أسۍ ہیٚچھو پانہٕ واریاہ وظیٖفہٕ تہٕ وۄنۍ عام لوٗکھ آسن بےٚ خبر. دوٚیِم چیٖز، بازے گوٚژھ نہٕ کٲنٛسہِ اِنسانَس یہِ گۄبُن، ہے یہِ چھا یوٗت پَرُن، اَتھَے تیٚلہِ گَنٹہٕ واد لَگَن، بہٕ کَپٲرۍ پَرٕ پانٛژھ نٮ۪ماز، یہِ چھا ہلکہٕ تہِ الحمدُاللہ یہِ نٮ۪ماز.
اسلیے یہ گھبراونٕچ ضروٗرت کیٚنٛہہ بلکہِ چھِ تَمی آیہِ تھاونٕچ ضروٗرت یِتھ پٲٹھۍ تھٲو یہِ رسوٗلِ اکرم صلی اللہ. سٮ۪ٹھاہ چھُ ترٛیٚیہِ لَٹہِ پَرِ اِنسان سُبحان رۄبی العظیٖم، مگر قرارٕ سان پَرِ، روٗزَن ٹھٔہراو یَتھ رُکوَس منٛز، تِکیٛازِ یہِ تھٲوِن یاد کہِ اعتِ سُبحان رۄبی العظیٖم پَرُن چھِ اَکھ ضروٗرت، مگر اَتھ جُکِتھ بِہُن چھُ بیٛاکھ اَکھ ضروٗرت، بٔلکہِ اَکھ فرض اَکھ. اگر سُبحان رۄبی العظیٖمَس وَنو سُنت، قرارٕ سان اَتِنَس بِہُن چھُ فرض، یہِ چھُ زاننٕچ ضروٗرت. اَمہِ پَتہٕ ییٚلہِ کھڑا گژھِ تسمی کَران کَران یَتھ وَنان چھِ سمی اللہ، بوٗز اللہُ تعالیٰ ہَن تٔمۍ سُنٛد لِمَن حمیٖدہ، یِم تٔمۍ سٕنٛدۍ حمُد کٔرۍ، یعنی تٔمۍ سٕنٛدۍ کٔرۍ تِم قبوٗل، اَمہِ وِزٮ۪ن تہِ چھُ رفُل یدین سُنت، سُنتہِ مُستحبہ. پَتہٕ ییٚلہِ یہِ وَتھِ کھڑا، أتی پَرِ یہِ رۄبنا وَلَکَ الحمد، رۄبنا ایسانِ پَروَردِگار وَلَکَ، بیٚیہِ ژےٚ کُنَتھ الحمد تعریٖف، ژےٚ چانی خٲطرٕ ساری تعریٖف. سٮ۪ٹھاہ چھِ یِژٕے ہن، مگر ضروٗرت چھُ قرار. اگر کانٛہہ اِنسان واریاہ وظیٖفہٕ پَرِ، یہِ سَمجھِزیو بہٕ کیٛاہ چھُس عرض کَران، اَتھ پٮ۪ٹھ چھِ واریاہ اَذکار، مےٚ تہِ چھِ الحمدُاللہ پَتہ تَمیُک، مگر مےٚ چھَنہٕ ضروٗرت تہِ وَننٕچ وٕنکٮ۪نَس، سُہ چھُ طالبہِ عِلمَن ہٕنٛز کٲم. سٮ۪ٹھاہ چھُ یُتُے یہِ وَنہِ رۄبنا وَلَکَ الحمد، مگر اَکھ کَتھ تھٲیزیو یاد، یُس اِنسان یہِ رۄبنا وَلَکَ الحمد وَنہِ ٹھٔہراوٕ سان، بیٚیہِ نی اَتِنَسَن قرارٕ کیٚنٛہہ لحظات زیادٕ بمُقابلے سُہ یِم دَہ وظیٖفہٕ پٔرۍ مگر ہُمِس برونٛٹھ ووٚتھ، یِم گۄڈنِکۍ سُنٛد چھُ بہتر. وظیٖفہٕ پَرنَس چھُ کَم اعتبار، ٹھٔہراوَس چھُ زیادٕ اعتبار. یہِ چھُس بہٕ یَژھان تۄہہِ تامَتھ واتناوُن یہِ مٮ۪سیج، کیٛازِ اعتدال یَتھ وَنان چھِ تعدیٖل ارکان، یہِ چھُ نٮ۪مازِ ہِنٛدیو فرضو منٛز، تہٕ یہِ چھُ سٲرسٕے نٮ۪مازِ کَوَر کَران. یِتھَے پٲٹھۍ ییٚلہِ ووٚتھ پَتہٕ سٔجدَس اللہُ اکبر کٔرِتھ، اَمہِ پَتہٕ پوٚرُن سجدَس منٛز، سُہ چھُو تُہۍ زانان سَتَن آزان پٮ۪ٹھ چھُ سجدٕے کَرنہٕ یِوان، اَکھ گوٚو کَلہٕ، یُس زَن نَس تہِ تہٕ ڈٮ۪کہٕ تہِ گژھِ زٔمیٖنَس سۭتۍ لَگُن، بیٚیہِ گٔے اَتھٕ دُشوَے، یِم گژھن پوٗرٕ پٲٹھۍ آسٕنۍ قبلَس کُن، گژھن اوٚنٛگجہِ آسنہِ، اَتھٕ گژھِ ٹھیٖک پٲٹھۍ پَتھَر آسُن. ہیوٚر بۄن آسنَس منٛز چھُنہٕ تیوٗت بحث کیٚنٛہہ، یوٗت یہِ بحث چھُ کہِ کَتھ گژھن یَلہٕ آسٕنۍ عام حالتَن منٛز، سِواے اگر صفَس منٛز چھِ أسۍ ٹایِٹ گژھان، کَس چھِنہٕ یِم نَرِ تہٕ پان چھُنہٕ رَلاوُن، کھۄنوَر چھِنہٕ کۄٹھٮ۪ن سۭتۍ رَلاوٕنۍ، کوٹھۍ کاژٕ چھَنہٕ بنٛد کَرنہِ، اللہ تعالیٰ کٔرِن رحم، تَتھ چھِ ہوٗنہِ سۭتۍ مُشابہت دِنہٕ آمٕژ. اِنسانَس چھُ یَلہٕ تھاوُن پَنُن پان، بیٚیہِ تھاوٕنۍ اَتھٕ پَتھَر زٔمیٖنَس پٮ۪ٹھ، سارے نَرِ نہٕ پٮ۪ٹھ أسۍ واریاہَن ہُنٛد وٕچھان چھِ، تِم چھِ نٔر سٲرٕے تھاوان زٔمیٖنَس پٮ۪ٹھ، یَتھ زَن دُبارٕ ہوٗنہِ سۭتۍ آیہِ مُشابہت دِنہٕ، صِرف چھُ اَتھٕ تھاوُن زٔمیٖنَس پٮ۪ٹھ سٔجدَس پٮ۪ٹھ. کوٚٹھ چھِ پَیی، اَمہِ پَتہٕ چھُ کھۄرَن ہٕنٛز تہِ پَیی، کھۄر چھِ بَزے غٲر شعوٗری طور تھوٚد وۄتھان سجدٕ یہِ حظ کِس حالتَس منٛز، یہِ گژھِ نہٕ گژھُن. کھۄر اَصٕل پٲٹھۍ ڈٔکھرٲوِتھ تھاوُن زٔمیٖنَس پٮ۪ٹھ، اوٚنٛگجہِ اَمچہِ اگر قبلَس کُن روزان سُہ چھُ بہتر، تہٕ یِتھ پٲٹھۍ سجدٕ مُکمل کَرُن. سُبحان رۄبی العالیٰ، پٔرِن سُبحانہ پاکیٖزگی رۄبیہ، میٛٲنِس پَروَردِگارَس سٕنٛز العالیٰ، یُس بُلنٛد و بالا پَروَردِگار چھُ، أتھۍ مانِیَس تحت یہِ تسبیح پَرٕنۍ، ترٛیٚیی لَٹہِ پٔرِن اِنشاء اللہ، چھُ سُنت، یہِ چھُ سٮ۪ٹھاہ، مگر کٔرِن اَتھ سجدَس اَندَر قرار، قرار چھُ مَسٹ. اگر وۄنۍ دَپہِ کانٛہہ اِنسان اگر حظ بہٕ قرار خٲطرٕ زیادٕ پَرٕ، بِسمہِ اللہ، وُہہِ لَٹہِ ترٛیٚیہِ لَٹہِ پٔرِتَن، دَپہِ اگر نہٕ حظ مےٚ مٔزیٖد دُعا مےٚ یاد چھِ پَرٕ حظ، دَپوس پَرٕ، اگر نہٕ حظ یاد چھِم دَپوس پَرٕ یِہوٚے بار بار، کانٛہہ قید چھُنہٕ اَتھ اَندَر اِنشاء اللہ، اگر اِنسان یِہوٚے راوِ. پَتہٕ چھُنہٕ طاقَس منٛز اَتھ منٛز یہِ حظ یہِ پابنٛد روزُن ضٔروٗری، سُہ کَتہِ بیٚیہِ حِساب کَران بہٕ چھُسا اور کِنہٕ اِونَس صحت پَکان مَثلاً. یا یِتھَے پٲٹھۍ اگر اِمامَس پَتہٕ کَنۍ آسو، ییٖتیٛاہ بار أسۍ ہٮ۪کو پٔرِتھ، اَسہِ چھےٚ یَلگی، کانٛہہ حرٕج چھُ. اللہُ اکبر کٔرِتھ ییٚلہِ سجدٕ پٮ۪ٹھ یہِ وۄتھِ، اَمہِ پَتہٕ کَرِ بیٚیہِ ٹھٔہراو، بیٚیہِ قرار. اَمہِ پَتہٕ مےٚ چھُ أکِس حنفی عالمی دیٖنَس نِش بوٗزمُت، تٔمۍ وُچھ اَکھ شخص اَکہِ وِزِ نٮ۪ماز پَران، أمۍ پٔر نٮ۪ماز تہٕ یہِ ووت رُک سجدٕ پٮ۪ٹھ، یہِ ووت دُبارٕ تھوڑا تھوٚد دُبارٕ سجدَس، دوٚپُن یِم کوٚر اَکوے سجدٕ، دوٚپُن یہِ ووت سجدٕ پٮ۪ٹھ تھوڑا تھوٚد، یہِ ووت واپَس، أمۍ کوٚر اَکوے سجدٕ، أمۍ ترٛوو منٛزٕ اَکھ پاٹ اَکھ نٮ۪مازِ ہُنٛد، اَکھ عضوٗ اَکھ، اَکھ آرگَن اَکھ، اَکھ جُز اَکھ ترٛوو أمۍ اَمہِ نٮ۪مازِ ہُنٛد. سُہ گوٚو یَتھ أسۍ وَنان چھِ جلسہ، یَتھ منٛز أمِس بِہُن چھُ اَکہِ سجدٕ باد، پَتہٕ پَرُن اگر عام اِنسان آسہِ صِرف پَرِ رۄبِ فِرلی، رۄبِ میٛانہِ پَروَردِگار، اِگ فِرلی، مےٚ کَر مَغفِرت، یِہوٚے پَرِ اگر کَم از کَم ترٛیٚیہِ لَٹہِ پَرِ، اِنشاء اللہ خٲر.
اگر زیادٕ بار پَرِ کانٛہہ پَرواے چھُ، اِمامَس پَتہٕ کَنۍ آسہِ وار، یوٗتاہ موقعہٕ یُس تیٖتِس کالَس پَرِ پٔرِن، وَنُن کیٛاہ چھُس، رَبِّ اغفِر لی، میٛانہِ پَروَردِگار مےٚ کَر مَغفِرَت، کیٛاہ اَتھ سُمب تہِ چھےٚ نہ ژےٚ نٮ۪مازِ منٛز فُرصت، کیٛاہ یہِ ترٛٲوِتھ چھُکھا ژٕ سجدَس پٮ۪ٹھ سجدٕ کٔرِتھ بقولہِ بعض علما اَکوے سجدٕ یَژھان کَرُن، بعض لوٗکھ چھِ ییٖژ جلدی آسان تِم چھِنہٕ سجدٕ پٮ۪ٹھٕ اَتھَے تھوٚد تُلان، صرف کَلہٕ تُلان تھوڑا تھوٚد تہٕ پٮ۪ٹھَے والان، کٲنٛسہِ اِمامَن چھَنہٕ یہِ نٮ۪ماز ہیٚچھنٲومٕژ، ژور اِمام کٔرۍتو کَتھ یا 4,000 اِمام کٔرۍتو کَتھ، کٲنٛسہِ اِمامَن چھَنہٕ یہِ نٮ۪ماز ہیٚچھنٲومٕژ، اِسے ییٚمہِ ساتہٕ یہِ کَرو مُکمل اِنسان یہِ حظ یہِ جلسہٕ، اَمہِ پَتہٕ وَسہِ دُبارٕ سجدَس پَرِ تِتھَے پٲٹھۍ تسبیح، پَتہٕ کَرِ دوٚیِم رکعت مُکمل یِتھ پٲٹھۍ تُہۍ زانان چھِو، پَتہٕ بیٚیہِ تشہُدَس اَتحیات، زبٲنی عبادت للہ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، وَصلوات بیٚیہِ جِسمٲنی عبادت، وَطیبات بیٚیہِ مٲلی عبادت، ترٛٮ۪نوَے باپتہِ حضرت اللہ جل شان، یی گوٚو اَتحیات، یَتھ منٛز ترٛٮ۪ن عبادتَن ہُنٛد اقرار چھِ أسۍ کَران، یِم چھِ اللہ تعالیٰ سٕنٛدۍ، اَتحیات گٔے یِم زبٲنۍ سۭتۍ عبادت، دعا، تِلاوت، ذِکِر، یہِ کینٛژھا زبٲنۍ سۭتۍ رُت وَنُن کٲنٛسہِ، یِم سارے عبادت چھِ أسۍ کَران، یِم کٕہٕنٛدِ خٲطرٕ للہ، وَ صلوات، صلوات سۭتۍ چھُ نٮ۪مازٕے یوت مُراد، سارے جِسمٲنی عبادت، یَتھ منٛز حج تہِ یی، یَتھ منٛز کٲنٛسہِ بکار تہِ یُن، وَ طیبات مٲلی عبادت سارے، زکات، صدقات، مٔزیٖد کینٛژھا مٲلی عبادت کہِ طور پَر کَرنٕے، تِم سارے باپتہِ حضرت اللہ، یِمَن ترٛٮ۪ن عبادتَن ہُنٛد رۄبہٕ سٕنٛدِ خٲطرٕ آسنُک چھِ أسۍ اَتحیاتَس اَنٛدَر اِقرار کَران، السلام علیکم ایُہا النبی، سلام ٲسِن تۄہہِ پٮ۪ٹھ اے نبی صلی اللہ علیہ وسلم، یہِ چھُ پالا حُکُم یُس رۄبَن سوٗرتُ الاحزابَس منٛز فرمو، یا الذین آمنوا صلوا علیہ وسلموا تسلیما، تِمَن پٮ۪ٹھ پَر دروٗد بیٚیہِ سلام، سلام پَران اَتحیاتَس منٛز، دروٗد پَران اَمہِ بعد، وَ رحمتُ اللہ بیٚیہِ ٲسِن اللہ تعالیٰ سٕنٛز رحمت تۄہہِ پٮ۪ٹھ، وَ بَرکاتُہُ بیٚیہِ تٔمۍ سٕنٛز بَرکت، بعضو کوٚر اِختیار اَسلامُ علی النبی وَرحمتُ اللہ وَبَرکاتُہ، سُہ تہِ ہیٚکہِ پَرنٲیِتھ، کانٛہہ حرج چھُنہٕ، اَمہِ پَتہٕ کیٛاہ اَسلامُ علینا، سلام ٲسِن اَسہِ پٮ۪ٹھ، یعنی اَسہِ ٲسِن حِفاظت رٲچھ، وَ علی عبادِ اللہ بیٚیہِ تَمام اللہ تعالیٰ سٕنٛدٮ۪ن بَندَن پٮ۪ٹھ، اَصالِحیٖن یِم نیکوکار چھِ، اَشہدُ اللہ الہ الا اللہ، بہٕ چھُس گوٲہی دِوان کہِ کانٛہہ چھُنہٕ عبادتَس لایق سِواے اللہ، مےٚ چھُ تعجُب گژھان، مگر تعجُب چھُ پَتہٕ دوٗر تہِ گژھان، ییٚلہِ اِذا جاء السبب بطل العجب، نٮ۪مٲز آسہِ ہا مُشرِک سوال، بُت چھٔلِتھ چھُ 5 لَٹہِ مسجِد منٛز دۄہَس اَننٲو أمِس یِوان توحیٖدٕچ، یَتھ أسۍ وَنو یِتھ پٲٹھۍ لیبَن منٛز چھِنا تِم اٮ۪کٕسپیرِمٮ۪نٛٹ کَران، تِتھَے پٲٹھۍ چھُ اٮ۪کٕسپیرِمٮ۪نٛٹ گژھان، ثناہَس منٛز کیٛاہ ووٚنُن، لا الہ غیرُک، ژےٚ وَرٲے چھُنہٕ کانٛہہ عبادتَس لایق، سورت الفاتحَس منٛز کیٛاہ دوٚپُن، ایاک نعبدُ و ایاک نستعین، سجدَس منٛز کیٛاہ دوٚپُن، سبحان ربی الاعلیٰ، اَتحیاتَس منٛز کیٛاہ وَنُن، اشہدُ اللہ الہ، کۭتیٛاہ بازے چھِ وَنان کانٛہہ اِنسان کہِ وَلہٕ سا مسجِد منٛز پوٚز وَننہِ، چھےٚ کٲنٛسہِ وَنان وَلہٕ مسجِد پٮ۪ٹھ تٔتی وَن، یعنی کَم اَز کَم چھُ پاے یُس اللہ تعالیٰ کٔرِن رحم، اِنتِہٲیی گِریومُت تہِ آسہِ مگر مسجِد منٛز وَننہِ یہِ اَپُز، أسۍ چھِ بُتھ چھٔلِتھ 5 لَٹہِ مسجِد منٛز اَپُز وَنان، بیٚیہِ سُہ تہِ رۄبَس، ژٕ گوٚو کَر، ییٚلہِ أسۍ یہِ نٮ۪مازِ ہَن چھِ یورٕ کَنۍ پَران، مےٚ چھِ یِمو أچھو وٕچھمُت یَتھ وَنان چھِ أسۍ پیٖرٕ وٲر، یورٕ کَنۍ کَران نٮ۪مازِ ہَن اَدا، دٔچھنہِ طرفہٕ قبرٕ مسجِد منٛز، سلامہِ ہَن پھِران تہٕ دٔچھُن کُن سجدٕ، یُتھ بُتھ چھٔلِتھ 5 لَٹہِ اِقرار کَرناونہٕ یِوان چھِ اَتھ توحیٖدَس، مگر تَوَے فرمو رۄبَن یُس مےٚ آیت تہِ تُج سورت روم، وَ اقیمُ الصلات، نٮ۪ماز کٔرِو قایِم، مگر کیٛاہ مطلب کیٛاہ چھُ، وَلا تَکوٗنُوا مِنَ الْمُشْرِکِیٖن، یہِ وۄنۍ ڈٮ۪کہٕ ژوٚٹمُت آسہِ، پَتہٕ آسن پٕلاسٹِک سٔرجٔری کٔرِتھ بدل ڈٮ۪کہٕ لوگمُت سجدو سۭتۍ، مگر ہُپٲرۍ اوس مُشرِک، سُہ کوٚت گژھِ نٮ۪ماز، لَگہِ کَتھ، لُبہِ لُباب چھِ اَمہِ نٮ۪مازِ ہُنٛد رۄبہٕ سٕنٛدِ وحدٲنیتٕچ گوٲہی، رۄبہٕ سٕنٛدِ توحیٖدٕچ گوٲہی، اللہ تعالیٰ تھٲینۍ اَسہِ ہمیشہِ توحیٖدَس پٮ۪ٹھ، سُہ دِنۍ بیٚیہِ شِرکِیاتو نِش نجات، وَ اشہدُ اَنَّ مُحَمَّدًا عَبْدُهُ وَرَسُولُهُ، بیٚیہِ چھُس بہٕ گوٲہی دِوان کہِ محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سُنٛد بنٛدٕ، بیٚیہِ تَس سُنٛد پیغمبر، بنٛدٕ نہ کہِ شریٖک،
بی پیغمبر یعنی رب سن پیغام واتناون وول تمو ون پن طرف کی کہ انسان سمجھ نعوذ باللہ یہ کس انسان سن کات کروس حقارت نعوذ باللہ وما ينتقو عن الهوى ان هو الا وحی یوحى یہ کیا ساتم بطور شارع فرما سوچو وحی اللهم صل ام پتہ درود اللهم صل علی محمد اے اللہ درود سوز محمد صلی اللہ علیہ وسلم پہ وعلى آل محمد ویتیس آلس پہ یت مز گڈنت تہد خاندان یم تہند تات مز فرما بردار پتہ سی تہذ فرما بردار امت وعلى آل محمد بی محمد صلی اللہ علیہ وسلم آلس پہ کما صلی تعالیٰ ابراہیم یت پہ درود سوز ٹھے ابراہیم علیہ الصلاۃ والسلام پہ وعلى آل ابراہیم بی تہس آلس پہ ابراہیم علیہ الصلاۃ والسلام انک حمید مجید بے شک چھ سٹھا تعریف وول بی سٹھا شان وول اللهم بارک علی محمد اے اللہ برکت سوز محمد صلی اللہ علیہ وسلم پہ وعلى آل محمد بی تہدین آلن پہ کما بارک علی ابراہیم یت پہ برکت دست ابراہیم علیہ الصلاۃ والسلام پہ وعلى آل ابراہیم بی تہس آلس پہ انک حمید مجید بے شک چھ سٹھا تعریف وول سٹھا شان وول اکوئی دعا ون بہ تو بس یہ زن تشہدس من پارن تو آخری اتھیات یت ون اللهم انی اے اللہ بے شک مے ظلم تو نفسی کور پنس پانس پہ ظلم ظلمن کثیرا سٹھا ظلم ولا یغفر الذنوب الا انت بے چھن کانہ گنہن بخشن وول سوائے ث بازی چھن موج بچس تہ معاف کران حالانکہ سہ ساروی کھت دنیا مز انسانس پہ مہربان آسان مخلوقاتن مز سچن معاف کران مگر ولا یغفر الذنوب الا انت گنہن بخشن وول نکاح سوائے ث فاغفر لی مغفرتن من عندک پن طرف کرکھ نا مے بوڑ مغفرتا رب یا جماعت سے کر بوڑ مغ ورحمنی بے کر میانس حالس پہ رحم انک انت الغفور الرحیم بے شک چھ سٹھا بخشن وول سٹھا رحم کرن وول ام پہ دچن کھوور سلام فرشتن تران کرامن کاتبین تران نمازن تران السلام علیکم سلام سن تہ پہ ورحمۃ اللہ بی اللہ تعالیٰ سز رحمت یہ دشونی طرف ونان یت مز کرامن کاتبین ونان فرشتن ونان مزید فرشت مجلس مز بی نمازن ونان یہ نماز ہند زن سو ظاہر زن سو ڈانچہ ساخت یت متعلق یہ کی گزارشات ممکن اگر گو آئند ان شاء اللہ تر پہ کرو نماز اندرون زن روح خوش و خضو تر بارس من کرو ان شاء اللہ کت اللہ تعالیٰ دین اسے احکام شرعی بہتر سے بہتر انداز سمجھن پتہ ان پہ عمل پیرا سپدن توفیق و آخر دعوانا الحمد للہ رب العالمین.